پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ادٕ یہِ عیٖد تہِ چھُ کٲشُر عوام بھارتی سنگینن تل مناوان۔ ہرگاہ 200 ؤری پیٚٹھۍ گٔیہِ بھارتس یتھ ریاستس پٮ۪ٹھ قٲبض روٗزِتھ، مگر تمہِ باوجوٗد چھِ بھارتی حکمران یہِ زانان کہِ کٲشرٮ۪ن چھُنہٕ کُنہِ تہِ صوٗرتہٕ بھارتُک جبری قبضہٕ قبوٗل تہٕ نہ ہیوٚک یہِ عوام أمِس غٲصبہٕ سٕنٛزِ غُلٲمی پٮ۪ٹھ آمادٕ سپدِتھ۔ یِہوٚے چھُ وجہ کہِ بھارت روٗد کٲشرٮ۪ن زیر کرنہٕ باپتھ پرٛٮ۪تھ دورس منٛز نٔے نٔے حربہٕ تہٕ سٲزشہٕ ورتاوان۔ اتھ جبرس تحت ہرگاہ ؤریُک ؤری کٲشرِس عوامس غٲصِب بھارتٕکۍ طرفہٕ دۄکھ تہٕ اذیت ڈیشُن پٮ۪وان چھُ، مگر ماہِ رمضان ٲسِن یا عیٖدن ہُنٛد موقعہٕ، یِمن دۄہن پٮ۪ٹھ چھُ کٲشرٮ۪ن ہٕنٛدِس دۄکھس منٛز ہُرٮ۪ر سپدان، تِکیازِ اسلام دُشمن بھارتی حکمران چھِ یِمن دۄہن پٮ۪ٹھ ظُلمہٕ جبرس منٛز تیزی أنِتھ ییٚمہِ عوام کٮ۪ن دینی جذباتن زکھ واتنٲوِتھ یہِ تاثر یژھان دیُن کہِ تۄہہِ چھُ بھارتٕچہِ غُلٲمی پٮ۪ٹھ آمادٕ سپدُن، ییٚلہِ زن کٲشرٮ۪ن ہُنٛد پننِس دیٖنس تہٕ ایٖمانس تحت خۄداے سٕنٛدٮ۪ن احکاماتن ہٕنٛز پیروی غٲصِب بھارتس یہِ ژینوٕنۍ چھِ کہِ کٲشُر چھُ پننِس دیٖنس پٮ۪ٹھ قٲیِم روٗزِتھ جبرس خلاف مزاحمت کِس عزمس پٮ۪ٹھ کاربند۔ امہِ کھۄتہٕ بوٚڑ تٲزیانہٕ تہٕ جواب کیٛاہ ہیٚکہِ بھارتس باپتھ ٲسِتھ کہِ عوام چھُ بھارتی سٲزشو باوجوٗد پٲکِستانس سۭتۍ عیٖد مناوان؟ اتھ جوابس اندر چھُ بھارتی حکمرانن، خاص طور فاشسٹ مودیَس خٲطرٕ اکھ بوٚڑ سبق، ہرگاہ تس عقلہِ ناش آسہِ نہٕ گوٚمُت۔ الغرض أمِس سامراج سُنٛد ظُلم ہیوٚک نہٕ کٲشرِس عوامس پننہِ مُقدس جدوجہد نِش دوٗر کٔرِتھ، بلکہِ یوٗت یہِ ظُلم تیز سپُد، تیوٗت میوٗل ییٚمہِ عوام کٮ۪ن دینی تہٕ مزاحمتی جذباتن پوچھر۔ کٲشُر چھُ امہِ کتھِ ہٕنٛز یژھ تہٕ پژھ تھاوان کہِ پتھ کُن دِنہٕ آمژن قۄربٲنین ہٕنٛز لاج تھٲوِتھ پراوو أسۍ ضروٗر پنٕنۍ مٔنزِل تہٕ وٕچھو آزٲدی ہُنٛد بہار، ییٚلہِ أسۍ عیٖد مناوو، یتھ عیٖدِ آزٲدی وننہٕ چھُ آمُت۔